خدایا، امام حسین نہِ غریبی ہُنٛد قسم چھی خدایا، وۄنۍ کر ستر خدایا، قسم چھی حضرت زینب، أمۍ سٕنٛدِ غریبی ہُنٛد قسم کر بہٕ ناوِ۔ خدایا، قسم چھی جناب۔ خدایا، قسم۔ پروردگارا، اَسہِ کٔرۍ زِ قبرِ ہٕنٛدِ تٲریٖکی نِش نجات۔ از فشارِ قبر دِ امان۔ سکرات الموت کر آسان۔ یِم تہِ یَتھ مقبرس منٛز دفن، یَتھ علاقس منٛز یِم تہِ وُنیُک تام موٗدمٕتۍ حقدار، مسافر، بے اولاد، تمام مومنین و مومنات، بے اولاد یا سید سادات مومنین و مومنات، تِمن تمامن ہٕنٛز قبر کر پُر۔ آمین۔ سٕنٛدِ ثواب سۭتۍ کر قبر تِہنٛز پُر۔ آمین۔ وۄنۍ کر تم ستر ستر۔ خدایا، وۄنۍ کیٛاہ کر بیٚیہِ میانہِ خٲطرٕ خدایا؟ منٛدٕ چھاو ہم نہٕ میانہِ اتھٕ۔ منٛدٕ چھاو ہم نہٕ میانہِ اتھٕ۔ آے گۄناہ دس بدس، آے گۄناہ۔ منٛدٕ چھاو ہم نہٕ میانہِ اتھٕ۔ ؤنِو حظ سٲری، ؤنِو حظ پنٕنۍ قبر، دس بدس آے گۄناہ۔ دس۔ سٲری تُلِو اَتھٕ تھوٚد، بہٕ وَنو پنٕنۍ قبر یِمن اَتھن تہٕ یِمن چشمن۔ شرمو زن کفہِ دریا، منفعل چھُس رچھ۔ مےٚ متہٕ منٛدٕ چھاو بہٕ خۄداے۔ میانہِ اتھٕ آیہِ گۄناہ، میانیو کھۄرو سۭتۍ آیہِ گۄناہ۔ بہٕ چھُس اثر نِنہٕ وول، مےٚ رچھ تہٕ شرم۔ تیٚلہِ وَن حظ بیٚیہِ لَٹہِ۔ منٛدٕ چھاو ہم نہٕ میانہِ اتھٕ آیہِ گۄناہ۔ دس۔ زن کفہِ دریا رچھتم شرمو، منفعل چھُس تہٕ رچھتم۔ آ، ؤنِو موقع۔ چھُ ابتدا کران یہِ منشی صادق صٲب۔ بیٚیہِ وَنہٕ بہٕ وَنَے زُو۔ منٛدٕ چھاو ہم نہٕ میانہِ اتھٕ آے گۄناہ دس بول۔ زن کفہِ دریا رچھتم شرمو، منفعل چھُس تہٕ رچھتم۔ کریم تھٲیِن ببرکتِ جناب حضرت عباس تۄہہِ سارنٕے ہُنٛد سایہِ موٗجوٗد۔ آمین۔ مےٚ چھُ اکھ فقرہ پننِس گرس پٮ۪ٹھ، چاہے تِم فرقے قدیمٕکۍ ذٲکِر ٲسۍتن یا فرقے جدیدٕکۍ ذٲکِر ٲسۍتن۔ سٲنِس گرس چھَنہٕ زانٛہہ ژَٹھ کھٔژمٕژ کٲنٛسہِ ہٕنٛز مسجد۔ تہٕ گٲنٛٹس پٔرۍتن، اَسہِ ییٖتن 10 مِنٹنٕے وٲے، پریشٲنی چھَنہٕ سۄ۔ اَسہِ چھُ کوٚرمُت ہمیشہِ، لۄکٕٹۍ ٲسۍتن، بٔڑۍ ٲسۍتن، سٲری، اَسہِ چھُ کوٚرمُت ہمیشہِ یِمن حوصلہٕ افزٲیی۔ یِم یَتھ فنس پوچھر دِن، امام حسینس علیہ الصلوۃ والسلام سٕنٛدِس مِشنس آبیٲری کرن، تِہنٛدۍ چھِنہٕ أسۍ نوکرٕے یٲتۍ، بلکہِ تِہنٛدۍ چھِ أسۍ لتہٕ باد۔ کُنہِ ساتہٕ چھُ گژھان پھیرٕ فرق، پھیرٕ فرق چھِ آسان، کُنہِ ساتہٕ گژھِ کٲنٛسہِ کم، کٲنٛسہِ زیادٕ، کٲنٛسہِ، کیٛازِ کٲمِل چھُنہٕ اِنسان، خۄداہن معصوٗمن تہٕ خۄدایَس ورٲے چھُنہٕ کٲمِل کٕہٕنۍ۔ یہِ چھُ درٛامُت لفظِ نسیانہٕ منٛزٕ اِنسان۔ تَمے موٗجوٗب چھُ منٛگان دُعا یہِ مُنشی صفدر صٲب، خۄدا وٲلِس پننہِ رحمت سۭتۍ۔ یِم ٲسۍ روزان ناوٕ پورِ، مُنشی محمد صالح، یِم ٲسۍ ناوٕ پورِ روزان۔ یِمو چھِ واریاہ مرثی ونِمَژٕ، مضموٗنِ خضر، مضموٗنِ ارم، مضموٗنِ حیات، مضموٗنِ محمد، مضموٗنِ یاقوت تہٕ یہِ مضموٗنِ حیا چھُ یِمو لیوٚکھمُت۔ یِم مرثی چھِ یِمو لیٚچھمَژٕ۔ اَتھ منٛز چھُ یہِ آغاز کران، یا ماحی صیاد۔ مےٚ چھِنہٕ زیادٕ معنی وَنٕنۍ، البتہ یِمن دۄن برخاستن وَنہٕ۔ یا ماحی صیاد، گۄناہ محو کرن والہِ خۄدایا، چھُس شرمندٕ کرات مراد، بہٕ چھُسَے وِزِ وِزِ منٛدچھان۔ أنِم بجا فریاد، مےٚ کٔرۍ تیٖتۍ گۄناہ، وۄنۍ چھُس نہٕ بہٕ بُتھ تُلُن لایق۔ کوٚرُم نہٕ اصلا چون حیا، یہِ زونُے نہٕ مےٚ، ژٕ چھُکھ حے تہٕ ژٕ چھُکھ تٲیِب۔ یہِ زونُے نہٕ۔ مےٚ ووت وٕچھِتھ بۄن، بوٗزِتھ دوٚر۔ ادٕ کٔرِم عصیان، مےٚ کٔرۍ گۄناہ آشکار نِہان سٮ۪ٹھاہ، ژھایہِ ژھایہِ دیُتُم عنوان۔ یِمہٕ بُتھ کیٛاہ چھُ شرمسارو، وۄنۍ کیٛاہ بُتھ دِمے بہٕ پگاہ روزِ محشرس منٛز، کِتھ پٲٹھۍ پنُن بُتھ؟ وٕچھِتھ پنٕنۍ زِشتی اعمال، پننہِ یٔژھِ کامہِ، پننہِ بد کامہِ، چھُم عرقِ انفعال، خجالت کہِ عٲرقہٕ سۭتۍ کزُل کٔرِتھ وۄنۍ خجالتُک، شرمندگی ہُنٛد عٲرق، ندامتُک عٲرق۔ امہِ سۭتۍ چھُم خجالتُک کزُل کٔرِتھ کمن رۄخسارن جٲری فوار وارو۔ وۄنۍ چھُ تیوٗت عٲرق یِوان، وۄنۍ چھُ جنابِ عٲلی زن فوارٕ گٔمٕتۍ جٲری۔ خۄدا کیٛاہ ونان؟ قد استحییت من عبدی، تیٖتۍ کٔرۍ أمۍ پنٕنۍ گۄناہ، وۄنۍ چھُس بٕے منٛدچھان أمِس کُن۔ کُس ونان؟ پروردگارِ۔ دپان، قد استحییت من عبدی، مگر تُہۍ چھِو امام حسینس علیہ السلام سٕنٛز۔ تُہۍ چھِو سٲری صاحبِ فہم، صاحبِ معرفت۔ عبدی کس ونان؟ بندس۔ قد استحییت من عبدی، مگر لسٹہٕ منٛز چھُنہٕ ژٹان یہِ خۄدا انسان۔ دپان، ییٚمۍ بندن کٔرۍ تیٖتۍ گۄناہ، میٲنۍ بندن کٔرۍ تیٖتۍ گۄناہ۔ قد استحییت من عبدی ولیس لہ غیری، مگر مےٚ ورٲے چھُس تہِ نہٕ کٕہٕنۍ ییٚمِس یہِ عالم۔ قد استحییت من عبدی ولیس لہ غیری۔ دوٚپُس پانے حیا، اے تمہِ خۄدایہِ یُس ہمیشہِ چھُ قٲیِم۔ وٕچھِتھ چٲنۍ مرحمت، چون کرم، چٲنۍ نوٲزش، چون احسان وٕچھِتھ ژوٚلُم نہٕ نشے غفلت زاد۔ مےٚ ژٔج نہٕ غفلتٕچ نِندٕر، سپنُم نہٕ دیٖدے دِل وا، مےٚ گٔے نہٕ دِلچہِ أچھ یَلہٕ۔ گوس نہٕ بیدارو۔ وۄنۍ سا گوسے ہُشار میانہِ خۄدایہِ۔ وۄنۍ ترٛٲوِتھ سرِ خجالت، وۄنۍ ترٛوومے خجالتُک سر ندامتہٕ کٮ۪ن پۄٹھٮ۪ن۔ ہمیشہِ چھُسے سزاوار۔ کیٛاہ؟ کردم ستر ستار۔ خۄدایا، پگاہ کٔرۍزِ روزِ محشرس منٛز میانٮ۪ن گۄنہن ستر۔ منٛدچھاو ہم نہٕ میانہِ اَتھٕ۔ دس بہ دس آے گۄناہ۔ مےٚ کٔری ییٚمہِ اَتھٕ سۭتۍ تہِ گۄناہ، مےٚ کٔری ییٚمہِ اَتھٕ سۭتۍ تہِ گۄناہ۔ وۄنۍ چھِ تِتھ پٲٹھۍ میٲنۍ گۄناہ گٔمٕتۍ سرِ بازر عیان۔ زن چھُ دٔریاوس آمُت جنابِ عٲلی، گرٛٮ۪کھ چھِ آمٕژ۔ کَپہِ دٔریاو گوٚو، ییٚلہِ گرٛٮ۪کھ یِوان چھِ، کھسان چھُ سُہ پوٚس ہیوٚر کُن۔ وۄنۍ چھُ کھوٚتمُت سُہ پوٚس میانہِ گۄناہ۔ سُے پوٚس۔ بیٚیہِ چھے وۄنۍ امام حسینٕنۍ۔ کیٛازِ؟ امام حسینُن قسم کیٛازِ دِوان؟ ییٚلہِ جنابِ آدمن توبہٕ کوٚر، ییٚلہِ ترکِ اولیٰ گوٚو، گۄناہ گوس نہٕ۔ کیٛازِ؟ ییٚلہِ اصوٗل دیٖن ٲسۍ پرناوان، پتہٕ ٲسۍ ونان، گوٲہی چھُس دِوان، پرٛٮ۪تھ نبیا تہٕ ؤسیا چھُ معصوٗم۔ حضرت آدمس گوٚو نہٕ گۄناہ، تٔمِس گوٚو ترکِ اولیٰ، خلافِ توقع گوس۔ مگر ییٚلہِ یہِ ناو ہیوٚتُن پنٛجتن پاکن ہُنٛد، دوٚپُس، ہسا یِہُنٛد ناو۔ ییٚلہِ ناو ہیوٚتُن، علماء ونان، مفسر ونان، دپان ژور ناو ہیٚتۍ آدمن استاد۔ حضرت محمد سُنٛد ناو تہِ ہیوٚتُن استاد، حضرت زہرا سُنٛد ناو تہِ ہیوٚتُن استاد، حضرت امام حسن سُنٛد ناو تہِ ہیوٚتُن استاد، حضرت علی مرتضیٰ سُنٛد ناو تہِ ہیوٚتُن استاد۔ یُتھُے أمۍ ناو ہیوٚت، دوٚپُن، درٛے چھے امام حسینن، یہِ بیوٗٹھ پتھر۔ آدم بیوٗٹھ پتھر۔ خۄدایس دوٚپُن، دوٚپنس، خۄدایا، یہِ کیٛاہ دٔلیٖل؟ یُتھُے مےٚ پوٗنٛژمہِ سُنٛد ناو ہیوٚت، مےٚ باسان، مےٚ ژوٚل کمرس زُوٕے نیٖرِتھ۔ مےٚ پھُٹ کمر، دٔلیٖل کیٛاہ؟ دٔلیٖل کیٛاہ؟ مےٚ کیٛازِ پھُٹ أمِس پوٗنٛژمہِ سُنٛد ناو ہٮ۪نہٕ سۭتۍ کمر؟ دوٚپنس، یا آدم، یہِ آسہِ ٲخری پیغمبر سٕنٛز ذُریات، مگر یہِ یی تِتھ پٲٹھۍ شہیٖد کرنہٕ، یتھ أچھ پٮ۪ٹھ امام حسینُن ناو یی، سۄ أچھ روزِ نہٕ لدنہٕ لدنہٕ۔ ظلم الحیا من الایمان شعبۃ من بُتھ یُتھ ہٮ۪کان اَمے شرمو، چھُس نہٕ ذرٕ کٮ۪تھ مرٕ اَمے۔ آ وۄنۍ نِمو پنٕنۍ گرٕ، آ وۄنۍ نِمو پنٕنۍ گرٕ۔ مےٚ زون، یہِ اوس مےٚ بٕڈبب پران ییٚتہِ اکثر، یا اوس پران رازٕ حاجی، یا اوس پران بیٚیِس گرٕ سٕنٛدِ یہِ مضموٗنہِ حیا۔ تَمہِ باپتھ زٮ۪و تٔمۍ سُنٛد روح روزِ سٲنِس خاندانس تہٕ یِمن تٔمۍ سٕنٛدٮ۪ن یارن، دوستن، بوزن والٮ۪ن تمامن انشاءاللہ راضی۔ آمین۔ تٔمِس کرِ رحمت و مغفرت۔ آمین۔ حضرت زہرا سُنٛد شفاعت کرٮ۪س نصیب۔ آمین۔ یا اللہ کوٚرُتھ جسمِ جہان حیا، حیا، قٲیِم بپایہِ۔ ہوتھس ننٛگہٕ ناموس ہویدا بازویا زن زٕ بازو۔ ندامت تابو انابت کیٛاہ دِوان تابو۔ سٲری ؤنِو گوٚبر یہِ شادابو۔ گُلہِ رۄخسار شاداب۔ شرموار ہیجان رجحان۔ عینین اذنین جان، زُے دلیٖل اوس۔ سٲرۍ عینین مےٚ وَنیو نا، تۄہہِ یہِ چھُ ییٚمہِ سۭتۍ نظر ڈلان۔ یُتھُے یہِ برونٛہہ کُن ووت، تُہۍ کیٛازِ گٔژھِو؟ پٔرِو صلوات۔ شوٗبان خۄش۔ زُر، حٲکِم صٲبُن تہٕ عباس صٲبُن۔ متہٕ ؤنۍ تن بۄنہٕ کنہِ لوٗکھ کہِ أسۍ پرو کُنی زٔنۍ مرثی۔ مگر کرٛیکھ تہٕ پوٚت گوٚژھ چھِنہٕ أسۍ ترٛاوان، أتی نیٖرِتھ زُو تہِ۔ پان گوٚژھ نہٕ بہٕ پانس تھاوَن وول، ؤلِو صلوات۔ ییٚتہِ زَن اوس صادق صٲبنیو رِشتہٕ دارو منٛز کانٛہہ، یا تٔمۍ سٕنٛدیو زانکارو منٛز کانٛہہ، یا تٔمۍ سٕنٛدِ خاندان منٛز کانٛہہ، مےٚ چھا پانس پتہٕ عمرِ تھاوٕنۍ پان؟ کٔرِتھس عطایے ارباب نصیب، کٔرِتھس۔ وۄنۍ کیٛاہ ہیٚچھ مدان، وۄنۍ کیٛاہ کم زبان، وۄنۍ کیٛاہ۔ تُہۍ ؤنِو سٲری اَتھٕ تھوٚد تُلِتھ، بہٕ وَنو پنٕنۍ خبر۔ کس تام لوٚکُنت تٲلیٖفِ حمدٕچ وَتھ ہاوتم۔ نجوا شفیع چھی خمسے نا۔ کرتم از نارِ جہنم آزاد، شفیع چھے زہرا فاطمہ۔ ییٚلہِ کَڑِ یَژھ جال شاد خان کنعان، کنعان۔ حکم کرِ عزیز مصر۔ حضرت یوسفن واریاہ قٲد خانہٕ کوٚڑ۔ عزیزِ مصرس ٲسۍ بعضے تفاسیرن منٛز لیکھِتھ، أمِس ٲسۍ ونان اصلی ناو، ونان ٲسِس پوٗتیفار تہِ تہٕ عزیزِ مصر تہِ، مگر اصلی ناو اوس أمِس ولید بن ریان۔ أمِس اوس اصلی ناو یِہوٚے۔ ییٚلہِ أمۍ حُکُم کوٚر، دوٚپنکھ، أمِس تھٲیِو لۄکٕٹ دارٮ۪ن اَتھ قٲد خانس، یُتھ أمِس راتس یہِ نٮ۪ستر آسہِ لگان، ییٚلہِ یہِ نظر آسہِ دٔچھِنۍ کِنۍ کران صُبحس تہٕ شامس، أمِس آسہِ نٮ۪ستر لگان سیٖنس۔ اَمہِ وَتہِ ہوا لبہِ ہے دعا۔ تِکیٛازِ چھُم یِوان اَسُن سٮ۪ٹھاہ۔ سٲری ؤنِو مےٚ قبر یہِ پوٗرٕ ہُدن حد اوس۔ پٮ۪ٹھ دٔریٖچَس روزان روزان پوٗرٕ ہُزن غمناک تہٕ۔ یہِ ہیا سُہ ممبے شاہ۔ اَتہِ وُچھ وۄتھان کران آز راہ۔ سۭتۍ گۄتَس منٛز برونٛٹھ کنہِ پیدا سپنوس برونٛٹھ کنہِ پیدا۔ لٔڑِتھ موضوع یُس وارو۔ شُتُر سُہ۔ ؤنِو سٲری ووٚن موضوٗعی استفسارو۔ کریس کران زٲری استفسارو۔ جناب یوسف علیٰ نبینا علیہ الصلوۃ والسلام اَکہِ دۄہ اَتھ طریٖقَس پٮ۪ٹھ بِہِتھ، اورٕ آو ووٗنٛٹہٕ سوار۔ جناب یوسفَن دوٚپُس، "وَن سا۔" دوٚپنَس، "ژٕ کَتہِ آکھ، کوٚت گژھکھ، وَن تہٕ ما، ژٕ کَتہِ آکھ، کوٚت؟" سٲری مولا سٕنٛدِ لولہٕ میلہِ مُقامو، میلہِ مِصرس گژھُن مُدا چھُم کنعانس۔ گژھکھ وَنتھما ژٕ کَتہِ آے؟ ؤنِو سٲری، وۄنۍ یِمو پَنٕنۍ قبر یِمَن زَہانَن۔ مِصرَس گژھُن مُدا مے مُقامو چھُم کَنان۔ وٕچھِو، اخلاق کَتھ چھِ وَنان، کِردار کَتھ چھِ وَنان، وۄتھُن بِہُن کَتھ چھِ وَنان، شٲیِستگی کَتھ چھِ وَنان۔ پننہِ شہرُک ناو مُسافِر تہِ بناوِن۔ اوٚتام وَنان ٲسۍ مولا سٕنٛدِ ووٚن، تُہۍ چھِو یِمَن وٕچھان دۄہَن، یہِ تہِ وَنان اِمام حُسین بے پناہ۔ پننہِ شہرُک ناو مُسافِر۔ شاد کامو خوش گٔے سٮ۪ٹھاہ، شاد کامو فی الحال خوشحال۔ پننہِ شہرُک ناو مُسافِر بے پناہ، پننہِ شہرُک ناو مُسافِر۔ سٲری برزمان اِمام حُسین لولٕے شاد کامو۔ بوٗزِتھ گوٚو سٮ۪ٹھاہ فی الحال خوشحال تہٕ شاد۔ وٕچھِو امتیاز، وٕچھِو اخلاق، وٕچھِو کردار، وٕچھِو طور طریٖقہٕ کتھ کرنُک۔ کیازِ؟ یکلم الناس علی قدر عقولہم، لوٗکن گژھِ کرٕنۍ کتھ تِہنٛدِ عقلہِ ہٕنٛدِ معیارٕ مُطٲبِق۔ اگر ژٕ دٔہمہِ ہٕنٛدِس بچس ونکھ ایٹم بم کِتھ پٲٹھۍ چھُ یِوان بناونہٕ، سُہ گژھِ تٔتھۍ سۭتۍ۔ اگر ژٕ ونکھ PhD scholars ژٕ بوزناو AB، یہِ تہِ دپان یِم گٔیہِ حقارت۔ یہِ چھُ آسان پننہِ پننہِ عقلہِ معیارٕ مُطٲبِق أمِس سوال۔ جنابِ یوٗسفن دوٚپ، اگر بہٕ أمِس ونہٕ تتہِ اوس حضرت یعقوب، اگر یہِ تٔمۍ سٕنٛدیو دُشمنو منٛز اوس، یہِ کیٛاہ سا گژھِ نہٕ جان؟ أمۍ ووٚن أمِس ؤلِتھ۔ یعنی یہِ چھُ أمِس وَنان پوٗشیٖدٕ پٲٹھۍ، اَتھ منٛز چھُ ژھایہِ نصیحت، اَتھ منٛز چھِ ژھایہِ کَٹھِ منٛز چھِ کھوٚت، یہِ چھُ أمِس وَنان۔ اوس کنعانس منٛز بادشاہ کُلا، اوس کنعانس منٛز۔ ؤنِو سٲری، ؤنِو مےٚ خبر یہِ حال تمامو۔ اکھ گٔیوس جُدا وَن تم تامیو۔ أمۍ کیٛاہ ووٚن واپس أمۍ شُتُر سوارن؟ یہِ اوسُس مٲلۍ سٕنٛدیو دوستو منٛز، یہِ اوسُس نہٕ دُشمنو منٛزٕ۔ أمۍ ووٚنُس واپس، سُہ گوٚو سون پیغمبر، ٲسِس فرزند 12۔ سُہ گوٚو سون پیغمبر۔ سُہ گوٚو سون پیغمبر، سُہ گوٚو میون پیغمبر جناب یعقوب، تٔمِس ٲسۍ 12 نیٚچوۍ۔ مگر مےٚ چھُ اُمید، تُہۍ ؤنِو مےٚ سۭتۍ ودان ودان۔ اما عزیز سٮ۪ٹھاہ یوسف نامو اوسُس گھبرایو۔ اما عزیز سٮ۪ٹھاہ اوسُس گھبرایو۔ دوٚپنس، سُے چھُس گوٚمُت جُدا، سُے چھُس۔ سفید چشمو تٔسۍ ودان گٔیَس۔ سُہ یوسف چھُس گوٚمُت جُدا، سُہ یوسف چھُس۔ سٲری ؤنِو، تُہۍ چھِو حظ انتظار آسان۔ أتی آسیو تۄہہِ آمُت یہِ پننہِ جایہِ ذہنَس منٛز۔ تَوَے کیٛازِ تُلۍ علی اکبرنہِ ماجہِ اَتھٕ اُمہِ لیلان؟ ییٚلہِ جنابِ علی اکبر سکریو، دَپان جنابِ اُمہِ لیلان تُلۍ اَتھٕ، یہِ چھُ دعایہِ گوشہِ کبیٖرَس منٛز تہِ، یہِ چھُ دعایہِ مشہوٗرَس منٛز تہِ، یا راد یوسف علی یعقوب۔ اے تَمہِ خۄدایہِ، ییٚمۍ یعقوبَس دیُت یوسف واپس، أکِس ساتس جہنمہِ علی اکبر۔ أکِس ساتس، أکِس ساتس۔ سُے چھُس گوٚمُت جُدا، سُے چھُس۔ اُمید چھےٚ یِم کنعان کِس یوسفس ودان، أمۍ سٕنٛزِ غریٖبی ودان، کیٛاہ ودان، ودان سٲری جنابِ کربلہٕ کِس یوسفس جنابِ علی اکبرنِس کھسوٕنِس بابس۔ سُے چھُس گوٚمُت جُدا، سُے چھُس۔ صبا سفید چشمو تٔسۍ ودان گٔیَس۔ ییٚلہِ أمِس ووٚنُن، سُے حظ گوٚو جُدا۔ جناب یوسفن ووٚننس واپس۔ دوٚپنس، ییٚلہِ واپس گژھکھ، تٔمِس ؤنۍ زِ، ناو ووٚننس نہٕ، دٔپۍ زٮ۪س، تتہِ ؤنۍ زٮ۪س۔ اگر تۄہہِ تہِ چھو سوزٕنۍ پننِس وقتہٕ کِس مظلوٗم اِمامس سلام، پتہٕ پننٮ۪ن دِلن ہُنٛد دروٗد تٔمِس اِمامس، تہٕ حضرت زہرا سٕنٛدِ تتھ قبرِ سلام، یتھ قبرِ دۄہس تاپھ تہٕ راتس چھُ قبرِ۔ ؤلِو سٲری ونان ودان ودان۔ تتہِ ؤنۍ زٮ۪س، یہِ میون حال سراب آسُن۔ تتہِ ؤنۍ زٮ۪س۔ تتہِ ؤنۍ زٮ۪س سرابا۔ یہِ میون۔ ؤنِو سٲری، وۄنۍ یِمو وۄنۍ گبر یہِ سخت ظُلمو چھُ کٔرِتھ زنجیرا تھوٚومُت قٲد کٔرۍ ہا سخت۔ وٕچھِو تعصُبُک ٲنہٕ کیٛاہ چھُ لٲگِتھ مُسلمانن۔ اَتھ کَتھِ پٮ۪ٹھ چھُ یقیٖن زِ یوٗسفنہِ قمیٖضہِ سۭتۍ آو یعقوٗبس گاش۔ یوٗسفنہِ قمیٖضہِ سۭتۍ آو یعقوٗبس گاش۔ مگر آیت اللہ بروجردی تیُتھ عظیٖم، تیُتھ فقیٖہ، تیُتھ صاحبِ دبہٕ دبہٕ کران بیان، دپان، مےٚ کوٚرُن أچھن دود۔ بہٕ گوس ڈاکٹرس نِش، أمۍ دوٚپ، ژےٚ چھی أچھ تکلیٖف وُلٹہٕ، اَتھ أچھ چھُ ٹیوٗمر، یہِ چھےٚ کڑٕنۍ نٮ۪بر۔ تکلیٖف اوس۔ بہٕ ییٚلہِ اورٕ آس، دوٚپمَس، کم سے کم دِتم مۄہلت، یِم ایام چھِ محرمٕکۍ، یِم 14 دۄہ نیرن، بہٕ یِمہٕ ہا پتہٕ۔ ییٚلہِ اورٕ آس واپس، اَتہِ وُچھُم محلے طباطبٲیی کیو سید زادو، یِمو کوٚڑمُت جلوٗس۔ اَتہِ وُچھُم اکھ جوان زیادَے پان ماران۔ بہٕ گوس، أڑۍ علماء چھِ وَنان کھۄرٕ تلہٕ، أڑۍ علماء چھِ وَنان پھیٚکہِ پٮ۪ٹھ تُج مےٚ لَژھ یا تُربت یَتھ وَنان چھِ، یِہوٚے مٔژھٕم أچھ۔ 14 دۄہہِ بعد گوس ڈاکٹرس نِش، أمِس ڈاکٹرس دوٚپُن، کم سے کم دِیِو تُہۍ نظر۔ دوٚپُن، اَکہِ لَٹہِ کَرہوس چیک اپ، کیٛازِ یہِ چھُنہٕ معموٗلی مسلہٕ کینٛہہ، تُہۍ چھُو پَرُن، تُہۍ چھُو لیکھُن، تُہۍ چھُو تحریر کران، تُہۍ چھُو وقتٕکۍ فقیٖہ۔ ییٚلہِ أمۍ نظر دِژ، أمۍ لگوو دَنٛدَس تَل قلم۔ دوٚپُن، یا چھِ اَتھ فاطمہ زہرا دستِ مُبارک، یا چھُ جنابِ امامِ زمانہ آمُت۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، اَتھ چھُنہٕ کُنہِ قٕسمُک دودٕے۔ اے مُسلمانہ، ژےٚ چھی نا اَتھٕ اعتقاد؟ ییٚمِس امام حسینس پیغمبر اوس تُلان، پتہٕ اوس ترٛاوان زبان۔ تہٕ أمۍ سٕنٛدِ چیٖزٕ سۭتۍ بنی نہٕ ژےٚ شفاعت یِمو چیٖزو سۭتۍ۔ اللہ اکبر۔ مگر کیٛاہ وَنان؟ وُچھتاو گیاو پوٚتُر دادِ نابینا یعقوب نا۔ وُچھتاو گیاو پوٚتُر دادِ نابینا یعقوب نا۔ برونٛٹھ کنہِ گہگوار یقینا بیٚیہِ یوٗسفنہِ زندگی ہُنٛد یقین۔ یتھ ؤنۍزیو دب دِتھ یِم منٛگان آبو۔ یعقوبِ کربلاہس کیٛاہ آس۔ ؤلِو حض نَیہِ امام حسین ناو، مگر ڈالنہٕ ورٲے، ڈالنہٕ ورٲے ییٚمِس ییٚمِس یاد آسہِ۔ عٲدِکۍ پٲٹھۍ یِم منٛگان آبو دب۔ ییٚلہِ مور حس علی اکبر منٛگان۔ حضرت علی اکبر چھُ قسم پرٛٮ۪تھ جوانس تہٕ پوٚتُر مٲلِس۔ ییٚلہِ مور حس علی۔ گژھٲیِن شفیع امام رضا، تاریخ بہ تِہِنٛدۍ حاجت گژھن روا۔ مےٚ سۭتۍ ودان ودان نیرٕ کران۔ ییٚلہِ مول حسن۔ امام حسین کیٛاہ ووٚن علی اکبرس؟ ییٚلہِ علی اکبرس آو پھانٛسی، امام حسین، بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن۔ مگر اکھ جوانا روزِ تازٕ۔ جناب علی اکبر ناو، ییٚلہِ درٛاو ژھانٛڈنہِ، دوٚپنس، یا کوکبا ما کان اکثر عمرہ۔ اے میانہِ کھسوٕنہِ گاش لگا، یُتھُے سُہ کھسان، تیُتھُے چھُ وسان۔ یِتھ پٲٹھۍ ییٚلہِ امام حسین، ییٚلہِ مول حسن۔ ییٚلہِ تَتہِ تنہا روٗد امام حسین، بِہِو حظ حٲج صٲب پتھر، بِہِو پتھر، تُہۍ چھِو مولہٕ آسان، تُہۍ بِہِو پتھر۔ أمِس ریش سفیدس کیٛاہ وَنان؟ أمِس ریش، امام حسین اوس نا ریش سفید، ترٛا مےٚ دِیِو تھاو۔ اگر تُہۍ منٛدچھان چھِو تہٕ گٔژھِو توٚت ؤتھِو۔ مگر سٲری کٔرۍزیو اَتھ کھسوٕنِس بہارس تیل۔ یَتھ تیل کٔرِو حضرت زینب۔ پتہٕ ترٛٲیِو جناب زینب۔ ییٚلہِ مول حسن۔ ییٚلہِ جناب علی اکبر، تیٚلہِ تُلِو پرٛٮ۪تھ جوانا نَرِ، مگر اَکُے وَدنٕچ کرٛیک دیٖزیو۔ پرٛٮ۪تھ پوٚترٕ موجا دِیہِ وَدنٕچ کرٛیک۔ ییٚلہِ مول حسن۔ ییٚلہِ جناب علی اکبر، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ جناب علی اکبر ییٚمہِ تہِ امام حسینس علیہ الصلوۃ والسلامس رۄخصت منٛگان، بس امام حسین درٛاو، امام حسین، بس یِمے ترٛےٚ بنٛد وقت۔ ییٚلہِ درٛاو امام حسین وِدا کٔرِتھ، اَمہِ پتہٕ چھُ دِوان نظر اَتھ مزار، اَتھ گنجِ شہداہس کُن۔ صدا دیُتُن، یا حامل التنزیل، ہے قرآنس رٲچھ کرن والیو، ہے قرآن کیو محافظو، قرآن خوانو، ؤتھِو نا تھوٚد اَمہِ منٛزٕ۔ اَمہِ گنجِ شہدا منٛز ؤتھِو نا تھوٚد، کٔرِو نا یٲری یِمن اہلِ حرمن، یِمن کٔرۍتو یورٕ ییٚتھۍ منٛز ووٚنُن، یا ابطال الصحاب و یا فرسان الہیجا، ما لی ینادیکم فلا تجیبونی۔ میانیو قداوارو، میانیو بہادرو، ؤتھِو نا تھوٚد، ؤتھِو نا تھوٚد۔ ٲدۍ اوسُس بہٕ دِوان آرو، اَتہِ دِوان عباس، اَتہِ دِوان علی اکبر، اَتہِ دِوان قاسم، وۄنۍ ہا روٗدُس بہٕ تنہا۔ کٔرِو نا یٲری۔ دَپان یِم بدن چھِ وۄتھان شہیٖدن ہٕنٛدۍ تھوٚد۔ أتھۍ اثناہَس منٛز چھُ امام، ہُہ تہِ آو مےٚ اکھ سوال، أتھۍ اثناہَس منٛز چھُ امام، امامس آو نفرا، یِہوے چھُ کران سلام، السلام علیک یا ابا عبداللہ۔ امام حسینن ییٚلہِ وُچھ، دوٚپنس، ژٕ کیٛازِ وُچھان دٔچھُن تہٕ کھووُر؟ دوٚپنس، جناب، بہٕ حظ آس مدیٖنہٕ پٮ۪ٹھٕ، بہٕ حظ آس مدیٖنہٕ پٮ۪ٹھٕ، تتہِ حظ اوس وَتہِ پٮ۪ٹھ کورِ ہنا اکھ۔ تٔمۍ دوٚپ، اگر ژےٚ کوٚت گژھُن؟ دوٚپمَس، مےٚ چھُ گژھُن عراق۔ دوٚپُن، بہٕ وَنے، تَتہِ چھُے مےٚ باب، تَتہِ چھُے مےٚ باب۔ بہٕ؟ دوٚپنَس، اچھا۔ دوٚپنَس، تٔمۍ ووٚن، تَس اوسُے دٔچھِنۍ کِنۍ اَکھ۔ تَس تہِ ؤنۍ زِ سلام۔ تَس اوسُے دٔچھِنۍ کِنۍ بیٛاکھ۔ کھووُرۍ کِنۍ اَکھ۔ تَس تہِ ؤنۍ زِ سلام۔ تٔمِس اوسُے کۄچھِ منٛز لۄکُٹ بَچہٕ۔ تَس تہِ ؤنۍ زِ سلام۔ ییٚلہِ بہٕ یور ووتُس، ییٚتہِ نہٕ حظ کٕہٕنۍ۔ ییٚتہِ نہٕ حظ کٕہٕنۍ۔ اِمام حُسینَن دوٚپُس، کیٛاہ ووٚنمَے؟ دوٚپنَس، چانہِ ٹاٹھہِ کورِ مٲلۍ منٛز چھےٚ ؤنمٕژ کَتھا۔ دوٚپنم حضرت عباسس تہٕ۔ اِمام حُسینن کٔرٕس پَتھ، دوٚپُن، اگر بہٕ أمِس وَنہٕ تِم گٔے شہیٖد، أمِس ما گژھِ دِل آزُر، یہِ ما گژھِ بِچور غمگیٖن، کیٛاہ ووٚنُس؟ اَدٕ نِیَس اِمام دِوان وَدنٕکۍ صدا، دوٚپنَس، وَلہٕ وَن کَس ہے وَنہٕ شہیٖد۔ اَدٕ نِیَس اِمام دِوان وَدنٕکۍ صدا، دِوان۔